میں مولوی اویس بڈگامی، اس کے حاشیہ بردار، پوری منہاجی ملت برادری کو چیلنج عامہ دے دیتا ہوں کہ جب چاہیں، جس وقت چاہیں، منہاجی نظریات کے حوالے سے یا جن کو تم اہل حق مان کر آج کل ان کا دفاع اور یارانہ تعلقات بنا رہے ہو، ان کا دفاع کرنے کی خواہش ہو، حسام الحرمین کے حوالے سے ہو، ہم تم سے مناظرے کا چیلنج دیتے ہیں۔ اگر تم میں ہے ہمت، مناظرے کو ویڈیو کے ذریعے ایکسپٹ کر کے قبول کریں، ہمیں انفارم کرو، انشاءاللہ دنیائے سنیت کو بتا دیں گے کہ منافقوں کے چہروں سے جب نقاب اترتے ہیں تو وہ کیسے نظر آتے ہیں۔ بریلوی چھُس نہٕ بہٕ کینٛہہ۔ بوٗزِو، بوٗزِو، کیٛازِ؟ تُہۍ چھِوا ژوٗرِم کران؟ امام احمد رضا چھُ حرام لیکھان۔ کتھ سۭتۍ روٗزِو وۄنۍ؟ تُہۍ کیٛازِ چھِو کھوژان؟ 300 مسائل چھِ مےٚ بیان کرٕنۍ۔ کٔژ؟ یِم عظیم محقق، عظیم مدقق، عظیم فقیہ تہٕ مجتہد امام احمد رضا رحمہ اللہ سٕنٛدۍ اسہِ اولیاء کشمیر تہٕ صوفیاء کشمیرن ہٕنٛدٮ۪ن معمولاتن سۭتۍ ٹکر چھِ کھٮ۪وان۔ کٔژ ہتھ؟ اکھ چھُ یِہوٚے، مدرسوں کو بند کرو۔ تُہۍ چھِو بچہِ سوزان شوقن قرآن سُنت پرنہِ۔ تتہِ چھِ تِم گۄڈنِکی دۄہ یِوان ژوٗرِم کھیٚنہِ سوزنہِ۔ تُہۍ چھِوا ییٚتہِ؟ طالبِ علم سُنٛد ژوٗرِم کھیوٚن، 40ہِم کھیوٚن، 15ہِم کھیوٚن، اتھ پٮ۪ٹھ چھُ اعلیٰ حضرت سُنٛد اکھ رسالے۔ تُہۍ چھِوا ییٚتہِ؟ کران چھِ أسۍ تہِ یہِ ییٚتہِ کیو اولیاو کوٚر۔ تُہۍ چھِوا؟ ناو چھُ بدل۔ اس لیے بتانا چاہتا ہوں، اعلیٰ حضرت مجتہد تھے، اعلیٰ حضرت فقیہ تھے۔ کیا تھے؟ اس میں کوئی دوسری رائے نہیں ہے۔ حتیٰ کہ علماء دیوبند نے بھی قبول کیا ہے۔ کیا کیا ہے؟ لیکن بار بار چھُس بہٕ ونان، وٕنکیٚس تہِ ونان، ییٚلہِ تُہۍ سلطانِ کشمیر سُنٛد آستان چھِو گژھان، پوٚز ؤنۍزیو، دیٖنِ ایٖمانس چھُو خۄدا۔ پوٚز ؤنۍزیو جوانو۔ تُہۍ چھِو نا مخدوٗم صٲبنہِ بٔنمِس ہیرِ پٲیِس پٮ۪ٹھ جُکان؟ چھِوا جُکان؟ یِتھ پٲٹھۍ چھِوا کران؟ تتہِ چھِوا پھش دِوان؟ اعلیٰ حضرت لیکھان، ناجائز ہے۔ کیٛاہ لیکھان؟ وۄنۍ چھُوا بریلوی کِنہٕ وۄنۍ چھُ صوٗفی مشرب؟ معاملہٕ ختم۔ حنفی مذہب۔ صوفی مشرب۔ حنفی مذہب۔ صوفی مشرب۔ تۄہہِ چھا سمجھ یِوان؟ یتھ سۭتۍ أسۍ 600-700 ؤری ہٮ۪تھ أسۍ روزو۔ تۄہہِ چھا توجہ؟ بہٕ چھُس ہر تبلیغس منٛز ونان، یُس ممبر پاکس پٮ۪ٹھ فتنہٕ تُلہِ، سُہ چھُ دہشت گرد۔ سُہ کیٛاہ چھُ؟ کتھ سمجھزیو میٲنۍ۔ أسۍ چھِ اہل الحدیث علماہن احترام کران، یہِ چھِ سٲنۍ فکر۔ دیوبندی علماہن احترام کران، یہِ چھِ سٲنۍ فکر۔ جماعت اسلامی تھاٹ کٮ۪ن علماہن ادب کران، احترام کران، یہِ چھِ سٲنۍ، ییٚلہِ کہِ زن تِمن سۭتۍ چھِ بے شمار اختلافات۔ چھا؟ اختلافات آسنہٕ باوجود کران أسۍ تِمن کیٛاہ؟ أسۍ کروا امام احمد رضا سٕنٛز گُستٲخی؟ یہ ہو نہیں سکتا۔ لعنت ہو کذابوں پر، شکم پرستوں اور فتنہ پرور ملاؤں پر لعنت ہو اللہ کی۔ شریعت چھا مانُن کِنہٕ عقل؟ شریعت۔ شریعت چھا مانُن کِنہٕ نفس؟ شریعت۔ ؤنِو۔ شریعت۔ تۄہہِ چھُو فرض بنان، تُہۍ جوانن، ان کے گھروں میں گھسو۔ بے شک، بے شک۔ انہیں ایک سوال کا جواب مانگو۔ یُس مےٚ کلام کوٚر راتھ، سُہ چھُ مجمل۔ بے شک۔ تتھ منٛز چھُنہٕ تفصیل کینٛہہ۔ یُس مےٚ کلام کوٚر راتھ، سُہ چھُ مبہم۔ تتھ منٛز چھُ ابہام۔ یُس مےٚ کلام کوٚر راتھ، سُہ چھُ کنایہ، سُہ چھُنہٕ صریح کینٛہہ۔ گۄڈٕنیُک سوال چھُ یِہوٚے، از روی شریعت، از روی قرآن و سنت، از روی فقہ۔ تُہۍ چھِوا ییٚتہِ؟ کہ بلا تُلُن، دہشت گردی کرٕنۍ، ریڈیکلزم، ٹیررزم، یِمنٕے ووٚن مےٚ راتھ تہِ دہشت گرد، از تہِ چھِ وَنان یِمنٕے دہشت گرد۔ تکبیر! اللہ اکبر! رسالت! یا رسول اللہ! سون شاہ! بادشاہ! سون شاہ! بادشاہ! سون شاہ! بادشاہ! حنفی مذہب! صوفی مشرب! حنفی مذہب! صوفی مشرب! حنفی مذہب! صوفی مشرب! حنفی مذہب! صوفی مشرب! وارٕ بوٗزِو۔ اہن حظ۔ أسۍ چھِ کران علماء دیوبند احترام۔ بے شک۔ یہ لونڈوں کی فکر نہیں ہے، یہ ڈاکٹر قاضی نثار کی فکر ہے۔ اللہ، سبحان اللہ۔ سنیے، پڑھ کر سناتا ہوں۔ بے شک۔ پڑھ کر سناتا ہوں۔ تُہۍ چھِوا ییٚتہِ؟ اہن حظ۔ یہِ چھِ ڈاکٹر قاضی نثارٕنۍ فکر۔ بے شک۔ بوٗزِو کیٛاہ لیکھان۔ دپان، کس قدر عجیب بات ہے۔ ڈاکٹر قاضی نثار لیکھان، کُس؟ سید محمد قاسم شاہ بخاری رحمت اللہ تعالیٰ علیہ، یُس تٔمِس وَنہِ گُستاخ۔ کیا کہو گے جوانو؟ یُس ڈاکٹر اقبالس وَنہِ زندیق۔ یُس مولانا ابو البلال الیاس قادری عطاری مدظلہ العالیس وَنہِ غیر سنی، سنیت سے باہر، سنیت سے خارج، تس کیٛاہ ؤنِو تُہۍ؟ دپان، کس قدر عجیب بات ہے کہ بے سر و سامانی کی حالت میں ایک اللہ والے نے جو سرزمین ہند پر اپنے قدم رکھے تو فاران کی چوٹی سے اٹھنے والی صدائیں بازگشت سارے ہندوستان میں سنائی دیں۔ اجمیر کی گلیوں، فتح پور سیکری اور جامع مسجد کی سیڑھیوں پر آج بھی اس نہتے اللہ والے کی قوت و عظمت کا اعتراف کرنا ہی پڑتا ہے۔ پھر دنیائے اسلام کی ان ہستیوں نے وجود پایا جنہیں ہم اپنے شاندار ماضی کا عنوان قرار دیتے ہیں۔ بوٗزِو، اسی سرزمین پر شیخ احمد سرہندی، شیخ شہید سرمد، شاہ ولی اللہ رحمت اللہ علیہ چھُنہٕ کٲنٛسے لیکھِتھ۔ لاسٹس چھُ اکُے چیٖز لیکھِتھ سارنٕے۔ شیخ عبدالحق محدث دہلوی، اورنگزیب عالمگیر، مولانا اشرف علی تھانوی صٲبُن مرشد، مولانا قاسم نانوتوی صٲبُن مرشد اور مولانا عبدالرشید گنگوہی صٲبُن مرشد۔ لیکھان ڈاکٹر قاضی نثار، دپان شاہ امداد اللہ مہاجر مکی۔ پتہٕ لیکھان، دپان علامہ احمد رضا خان بریلوی۔ پتہٕ لیکھان أتھۍ لرِ، دپان اور علامہ انور شاہ کشمیری جیسی اولو العزم ہستیاں۔ ارے لونڈو! بے شک، بے شک، بے شک، بے شک۔ ظالمو! شکم پرست ملاؤ! پیٹ پرست ملاؤ! سوشل میڈیا سے کیا بنے گا؟ متحدہ علماء اہل سنت سے گزارش کر رہا ہوں۔ کہ اس ملے کو بلاؤ، قادری سے بات کرو۔ سنیں، سنیں، بات سنیں، بات سنیں۔ اس کو بلاؤ۔ تحریراً چھُ آمُت یہِ لیکھنہٕ۔ تُہۍ چھِوا ییٚتہِ؟ تو کیوں نہیں بات ہوئی؟ کب تک بھاگے گا؟ کب تک دہشت گرد بنتا پھرے گا؟ ییٚتہِ اوس نہٕ دیوبندی بریلوی تقسیٖم کِہیٖنۍ۔ یہِ ٲس نہٕ یہِ تقسیٖم۔ اگر تقسیٖم آسہِ ہے، تیٚلہِ آسہِ ہا ڈاکٹر قاضی نثارن کٔرمٕژ۔ ڈاکٹر قاضی نثارن۔ ادارۂ تحقیقات کے نمائندگان سے پوچھنا چاہتا ہوں، پڑھتے کیا ہو، لکھتے کیا ہو اور بولتے کیا ہو؟